السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بدا أعوذ بالله من الشيطان الرجيم. قل أطيعوا الله والرسول، فإن تولوا فإن الله لا يحب الكافرين. وقال الله تعالى وما أرسلنا من رسول إلا ليطاع بإذن الله. وقال الله تعالى ومن يطع الرسول فقد أطاع الله. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها وأنت خير من زكاها، أنت وليها ومولاها. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم أحسن عاقبتنا في الأمور كلها،
واجرنا من خزي الدنيا وعذاب الآخرة. اللهم إنا نعوذ بك من الشق والشر والرياء والبدع. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم آتك رقابنا واكب آبائنا وأمهاتنا وإخواننا من النار. اللهم انصر الإسلام والمسلمين في كل مقام، وأذل الشرك والمشركين واليهود والنصارى والهنود في كل مقام. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات على حيائي منهم ونوات، انك غافر الذنوب والخطايا برحمتك يا ارحم الراحمين. جبر چنوا لنگریبا دوستان مصطفی جبر چنوا لنگریبا دوستان مصطفی اوز یتیمن بے صغیرن فافلان مصطفی اوز یتیمن بے صغیرن فافلان مصطفی یسکرانو شپانس سوت سان مصطفی بستر اسمان تش پانس سوت سان مصطفی پوز یتیمن بے صغیرن فافلان مصطفی یشلو اوریا ساوان تاپ تزرس بر زمین یشلو تذکران زخمن چمرهم توٹ تاوان مصطفی تذکران زخمن چمرهم توٹ تاوان مصطفی جبر چنوا لنگریبن دوستان مصطفی خادمن بخشان رفعت بی غلامن سروری خادمن
بخشین بخشان عظمت یا تاوان مصطفی حبشین بخشان عظمت یا تاوان مصطفی وزیتی من بے صغیرن فافلاوان مصطفی صلی اللہ علیہ وسلم واجب الاحترام نظم تبلیغ جمعیت اہل حدیث ضلع کلگام صدر تحصیل جمعیت اہل حدیث تحصیل احادہ خطبائی ادام سامین محترم و مکرم اللہ تعالیٰ سندن بے شمار حمد و سنہن تعریف و تحمیدن شکر و صفاسن سویت بیش بہا درود و رحمت درود و عظمت کائنات کس رہبر عدم رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ شپنن بندن پیٹ سٹھا شفیق ترفیق اگر اس آت حدیث متعین کریں سچو نصوص قرآن تو نصوص حدیثن منوی اللہ تعالیٰ سن شفقت کچھ بندن پیٹ یشو اللہ تعالیٰ ہی بہتر زان البتہ قرآن مقدس کے حوالے کر مختلف آیاتن مز مختلف پیراین مز امچ وضاحت پان رب کائنات کن جائی ون ربن ان اللہ بالناس لرؤوف الرحیم بے شک شو اللہ بزرگ برتر انسان سیت سٹھا شفقت کران تو سٹھا مہربان کن جائی ون ربن واللہ رؤوف بالعباد بے شو اللہ سبحانہ و تعالی پنن بندن سیت سٹھا شفیق اور امی شفقت تو امی رحمت شاز نن اخ مثال تکرن یسان خود ربن چھ تھمت عام اسین اللہ تعالیٰ پر فتن تو پر آشوب دورس منز اس کرین اکس دینی مجلس اندر جمع یہ چھ پن تگن گئی یہ آسن رب سند احسان تو کرم کیاز انسان ککن دور ککن پک انسانی دل ککن گس مائل یہ انسانس پنس ابھی اختیار مس یہ اللہ بزرگ برتر سندین دون انگشتان مبارکن مس انسانی دل یل تو مسلم کتاب الایمان پڑھو ابن ماجہ پڑھو تچو ان آمد ان قلوب بنی آدم کلها بین اصبعین من اصابع الرحمن قلب واحد ام سلمہ رضی اللہ عنہ شرابی حدیث اکثر اس حدیث مبارک میں سجرس من بیان کر محمد رسول اللہ صلی اللہ علیہ وسلم بے شک اولاد آدمن ہن دل اللہ بزرگ برتر سندن دون انگشتان مبارکن مس اکی دل پہ یصرفہ حیث یشاء یمن دلن پھرن یکن یژن تکن ام پتہ اس دعا منگن محمد رسول اللہ صلی اللہ علیہ وسلم اللہم مصرف القلوب اے دل پھرن آل پروردگار صرف قلبی علی دینک پروردگار میون دل مبارک پھرزن انس دینس انس اسلامس کن انی فرما برداری کن
अन्य वफादारी कुन अवैल मुसलमान चुनी की लाभ मुसलमान ये खोर बलोई हुन लमहा चुलाबन अमिशुन तकब बोलेगासन अमिशुन गमन गासन यीशुन मुतकबिरान रविश इख्तियार करन ये क्या शुकार ईश्वरन फलिल्लाह الحمد رب السماوات ورب الارض رب العالمين सूरह याशिया गुबर में छपरी मित लिखी मुसलमान जो बार बार मी की लब लबात अमाल सालेहात अनुहन मोक नसीब सब दम पात ये क्या शुवान है फलिल्लाह الحمد رب السماوات ورب الارض رب العالمين باش سوري حمد سوري تعريف سوري بدرگيت برتري رب كائنات سن خاطر يس آسمان هند رب يس زمين هند رب يس عالمين هند رب رب فرمان وله الكبرياء في السماوات والارض وهو العزيز الحكيم لوکو باغ لبن والو زمیندارو نانگارو اجتماع سین والو وله الكبرياء في السماوات والارض تو ہی او چون تم سو کبریائی تو ہی او چون تم سن حمد و ثنا تو ہی او چون تم سن تعریف و تعمید تو ہی او چون تم سن ثنا خواہ وله الكبرياء في السماوات والارض تم سزی کبریائی چھ بیانی ون کرنا آسمان اندر تو زمین اندر وہو العزیز الحکیم سوئے رو با زبردست طاقتور زبردست حکمت تھاور وول یہ بند تم سن تعریف کرن بیان یہ بند تم سن سنا کرن بیان یہ بند تم سن کبریائی کرن بیان یہ بند تم سن شکر و صفات کرن بیان امس کیا دیوان روبا اگر اس مزور کا ساو دوہس یمو آز مزور کر ترک یمو آز دکان کر بند یمو باغس کٹوئی کرن کر موک کر یمو پنیو دنیای مصروفیاتو نش آز پنن پان تھو مشک تم کیا شزین تمن کیا رو حاصل تمن کیا شواد یم اللہ تعالی سن کبریائی بیان کرن خاطر گئی مسجد شریف سندر جانا یم اللہ تعالی سن حمد و ثنا بیان کرن خاطر گئی یک بستیاں در جمع امی ذریع کیا شدی ون تمن رب کائی ام ذریع کیا شتی من بشارت بودن آو رامس قرآن مجید کے آیات بیانات ناندر احادیث مبارک ناندر یم درامت از دبان در پیشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم کیا دیور پنن کبریائی بیان کرنس پر بربر دیگا پنن سنا بیان کرنس پر بربر دیگا گبری میں متوجہ روز عزیز دی شفیق دوہا بنیو نماز شو پرناون امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم نماز جو سو سے کس چیاری پہنگو نماز اس لجمت مسلمان یہ آو مگر روایتن اندر چھ آمد راوی شو حضرت انس رضی اللہ تعالی کتاب چھ مسلم کتاب المساجد راوی چھو خادم رسول صلی اللہ علیہ وسلم فرمان رجلا جاء فدخل الصف وقد حفظه النفس شخص آو یوہی گو صف صدر داخل یوہی گو مزید اندر داخل قسم پت صف صدر داخل مغرم سو شخص آن یوس آمد بامبر بامبر یوس آمد زور زور یوت یہ مسجد اندر داخل گو نماز اس لاجمز مسلمانو
انت کور اللہ اکبر گلز گنن پت باسو مسلمان میں امش شاہ زور زور کھسان سر زور زور آس آمد قدم تل امس شاہ کھسن یتھم سلا یتھم مسجد مز پن قدم ٹھہر یتھم تکبیر تحریمہ کر گلز گنڈن ام پتہ نہ گلز گنڈن تچوہیت لفظ زیرا گمی مین تھوان یاد لفظ زیرا شکارن دلالت کھوڑس اتس پر دشن ات تھاون یا اتس پر ات یا اکس انسان سن اتس دور اہم بیاخ ات تھاون زیرا شو دلالت کرن کھن وٹس تا گمی مین تھوان یاد یلس نماز شی لاگت امام مسلمن چھ لفظ زیرا ہوں پہ شرح کورمت محدثین یہ ہسا گو اتس پہ ات تھونس تام برابر کھن وٹن تام یا ہکو یت پہ تھوت ات یا ہکو یت پہ تھوت ات یا ہکو یت پہ تھوت ام یل گلز گئی گلز گنڈن پاتا ام پہ چھ اس پڑھن سنا کنز بیاکھ ناو چھ دعائی ابتتا یم ساری چیز گیسن یاد کر یہ مسجد چھ بناون آمت امی خط یہ مسجد چھ بناون آمت کونس مسلمان تحقیر تو تذلیل کرن خط اجتماع چھنے اس کارن کونس پچھارن خط اش پنن گناہن یون مغفرت مانگنی بے یہ کیل سا حشمت تی کرو پننس بوئیس پیش پنن ہمشیر اس پیش یمیس اللہ تعالی سین خوالی سکر قبول یمیس نو رب سین خوالی تیمیس حکن مین قط مؤثر گزت قط چھو سین اسمز بساون ذات زل جلال حضرت اللہ جل جلالہ جل شان کونسی صاحبش اکوئی واز دکھو تھی کونسی صاحبش اکوئی فرمان مبارک دکھو تھی کونسی صاحبش اکوئی مجلس دکھو تھی یوسیسی ہم دو سمجھ نہ بیان کر گوبر میں تھوزو یاد اش امام مسلم نمت کتاب الجمعہ حسمس کتمس کتاب الجمعہ تو یہ کیوں کت گئے تھاس زچیز شوانا ابن مسعود رضی اللہ تعالی ابن سناوز عبداللہ رضی اللہ تعالی تب ان زچیز اوسا اس اتستات کری تشناو یعنی سنوی اتوس پنیل دست مبارکن مزرکر محمد رسول اللہ تیہن گئی دست مبارک چونت مین گئی اتھ تیہن گئی پائے مبارک چونت مین گئی کھر تیہن گو ریش مبارک چونت مین گو ریش تیہن گئی مولی مبارک چونت مین گو مس تیہن گئی کمیز مبارک چونت مین گئی کمیز تیہن گو ارک مبارک چونت مین گو ارک یہ گئی سونی آت تیہن عدم چھو ہشناور رب یہ میں ساہی بسن پنیس رسول صلی اللہ علیہ وسلم صلی اللہ علیہ وسلم یہ مستر پنیس پیغمبر صلی اللہ علیہ وسلم سن عدب آئے سے سچن اللہ تعالیٰ سن بارگاہی اندر قابل قبول رب جو ہے چناون امس صاحب سن صلی اللہ علیہ وسلم عدب قرآن مجید سن کیا فرماؤن قرآن مجید وانا تبن یتنا امس صاحب سوشو تیت پوش کرن آلو یہ پوٹ تو عام انسان شو آلو کر تو ایزیو آلو کرنس منز تی احتیاط برتن یمش رسول صلی اللہ علیہ وسلم یمو عام زبان منز کر آلو رب فرماوان اکثرهم لا یاقلون یم عام زبان منز آلو کرن ایسی کسرت سان بے عقل تو بے سمجھ یا رسول اللہ صلی اللہ علیہ وسلم چون احترام آس تس یمس اللہ تعالیٰ ہن آس عنایت کرمس عام انسان ہیکن ادب دار دت ات ذات مبارکس اندر پنن ذات پیش کرت سویوت آس ادب دار یمس ایمان یمس عقل تو فہم آس عطا کرمت ذات ذوالجلال حضرت اللہ اوے اوس سابقون الاولون من المہاجرین والانصار
تم ٲسۍ پراران یی نہ کانٛہہ عرب انسان تمہِ سۭتۍ پلناوہو سوال محمد الرسول اللہ صلی اللہ علیہ وسلم پانہٕ ٲسۍ یِم تیٖتیٛاہ ادب دار یِم ٲسۍ نہٕ پانہٕ بورن سوال تہِ کران حظ اگر اسہِ سوال کوٚر اسہِ ما گژھِ بے ادبی در خدمت محمد الرسول اللہ صلی اللہ علیہ وسلم اوے یوٚتُے یورٕ گٔژھِتھ مسلم کتاب الایمان کھوٗلُن وقت چھُ کم پہم نتہٕ زیٹھراوا صحابیو منٛز چھُ اکھ صحابی گُزریومُت تٔمِس چھُ ناو عبداللہ بن عمر ابن العاص ییٚلہِ تُہۍ کِتابہٕ پٔرِو رضی اللہ تَتہِ آسہِ لیکھِتھ امرو گوٚبرِ میٲنۍ تھاوان یاد کیٛاہ آسہِ لیکھِتھ امرو عین میٖم ریتہٕ واو مگر یہِ چھُ عربی رسم الخط مُطابق پرنہٕ یِوان امر ییٚلہِ ٲنَس آسہِ زبر میٖمَس آسہِ زبر ریہس تہِ آسہِ یہِ چھُ یِوان پرنہٕ امر یہِ چھُنہٕ یِوان پرنہٕ امرو ییٚلہِ تُہۍ ناو ٲسِو امہِ اندازٕ پران یِم زبر تہٕ زیر گژھِ ہیٚچھِنۍ تۄہہِ چھو پتہ کیازِ گژھِ ہیٚچھِنۍ گوٚبرِ میٲنۍ تھٲیزیو یاد ییٚلہِ أسۍ وُزوٗ وَنو وُزوٗ واوَس تہِ پیش زادَس تہِ پیش یہِ گوٚو وُزوٗ کیاہ گوٚو وُزوٗ یِم گٔے پَنٕنۍ تان چھلٕنۍ واوَس تہِ پیش زادَس تہِ پیش کیاہ گوٚو وُزوٗ یہِ گوٚو پَنٕنۍ اعزاز چھلٕنۍ ییٚلہِ واوَس آسہِ زبر زادَس آسہِ پیش گوٚو وُزوٗ وُزوٗ نہٕ کیٚنٛہہ گوٚو کیاہ گوٚو سُہ آب یُس آب أسۍ وُزوٗہَس منٛز چھِ استعمال زبرِ سۭتۍ بدلیو مانے ییٚلہِ واوَس آسہِ زیر زادَس آسہِ پیش گوٚو وُزوٗ کیاہ گوٚو سُہ بانہٕ ییٚمہِ بانہٕ سۭتۍ أسۍ کیاہ چھِ کران کیاہ چھِ کران وُزوٗ ییٚلہِ واوَس آسہِ پیش زادَس آسہِ پیش گوٚو وُزوٗ گٔے پَنٕنۍ تان چھلٕنۍ ییٚلہِ واوَس آسہِ زبر زادَس آسہِ پیش گوٚو وُزوٗ گوٚو سُہ آب یُس أسۍ وُزوٗہَس منٛز کران استعمال ییٚلہِ واوَس آسہِ زیر زادَس آسہِ پیش گوٚو وُزوٗ گوٚو سُہ بانہٕ یُس بانہٕ أسۍ وُزوٗہَس منٛز استعمال چھِ کوٗتاہ معنی بدلیو یُتھ نہٕ تُہۍ کٲشِر ریفرَنس مٲنِو دِل گژھِ صاف آسُن پَتہٕ ہیٚچھوٕے کٲشِر ہیٚچھی نہٕ سَتھن ؤرۍین دوٚپُن دِل گژھِ صاف اَصحی آسان درمُت شیخ البانی سٲری پٔرِو رحمت اللہ شخصن آسہِ پٔرمٕژ شیٹھن ؤرۍین نٮ۪ماز کٔژن ؤرۍین ییٚتہِ چھُنہٕ کینٛژو بُزرگو بغٲر صدر تحصیل صٲبنِس والِد صٲبَس تہٕ بیٚیہِ کینٛژن بُزرگن بغٲر چھُنہٕ ییٚتہِ شیٹوُر کانٛہہ یَتھ مجلِس منٛز چھِ حظ اَمیُک مطلب گوٚو زیادٕ کھۄتہٕ زیادٕ آسہِ اَسہِ گوٚمُت 30 ؤری نٮ۪ماز پَرٕنۍ زیادٕ کھۄتہٕ زیادٕ آسہِ گوٚمُت 20 ؤری نٮ۪ماز شخصَس چھُ پَران نٮ۪ماز کٔژن ؤرۍین مگر شیٹھ ؤری ییٚلہِ یہِ واتہِ پیشہٕ پَروَردِگار أمِس آسہِ گوٚمُت کرٛنٛجلہِ کرٛنٛجلہِ آب سارُن یہِ چھُ کٲشِر کہاوَت کرٛنٛجلِس منٛز چھا آب واتان یعنی أمِس آسہِ نہٕ نٮ۪ماز گٔمٕژ قبوٗل شیخ البانی سٕنٛز اَصحیا گژھِ پَرٕنۍ رحمت اللہ چھو پَتہ أمِس کیاہ واڑٕ آسہِ گوٚمُت أمۍ آسہِ برابر رکعت پٔرمٕژ أمۍ آسہِ کوٚرمُت پَنُن پان برابر 10 منٹن 15 منٹن پیش مگر تَتہِ چھُ ہے لا یتم رکوع ولا سجودا نہ آسن کوٚرمُت رکوع برابر نہ آسن کوٚرمُت سجدٕ برابر نہ آسٮ۪س توٚگمُت رکوع کَرُن نہ آسٮ۪س توٚگمُت ہیٚچھمٕژٕے آسن نہٕ شیٹھن ؤرۍ ین نٮ۪ماز ہیٚچھُن گژھِ کَتھ گژھِ نہٕ خۄطبہٕ زبان کَرٕنۍ گوٚبٕے میٲنۍ تھٲیزیو یاد یہِ مجلِس چھِ ہیٚچھنہٕ خٲطرٕ کَمہِ خٲطرٕ چھِ ہیٚچھنہٕ خٲطرٕ یَتھ مجلِس اَندر چھُنہٕ کٲنٛسہِ یِوان بے عزتی کَرنہٕ کٲنٛسہِ یِوان تحقیٖر کَرنہٕ ییٚمہِ ساتہٕ تہٕ دُعایہِ اِفتِدا یہِ شخص آو تٔمۍ گٔلۍ گُلۍ زٕ اَمہِ پَتہٕ پٔرٕن سَنا کیٛاہ پٔرٕن کُنٛز چھو پَتہ کُنٛز کیٛاہ پٔرٕن أمۍ پوٚر الحمدُاللہ حمدن کثیرن طیبن مبارکن فی گوٚبٕے میٲنۍ تھاوان یاد یہِ چھُ باب بوٚنمُت امام بُخاری امام مسلمن رحمت اللہ باب ما یقال بین تکبیرۃ الاحرام والقرآن سُہ باب
یتھ بابس مز یہ بیان کرنا آمت یل انسان کر تکبیر تحریمہ تکبیر تحریمہ پت کیا تستام کیا شمز پرن یوان کیا شمز پرن تمہ شوک ہوئی تمہ زوت ہوئی تمہن اوس ہچنک ماد بیدار یل زیور گسید یو ہی مسلم کتاب المساجد خالق امیر المومنین فی الحدیث یمن ون مقصرین الصحابہ تم چھ پانچ یمو ساس خود زیادہ روایت کرمس تمن چھ شرعی ٹرمینالوجی اندر ون یم گئی مقصرین الصحابہ یمو ساس خود زیادہ احادیث مبارک کر روایت یم درامت از زبان در پیشان حضرت محمد رسول اللہ صلی اللہ علیہ یمن مطلب مولوی صاحب مولوی انور رحمت اللہ دون گنجی حکمت یم حدیث مصطفیٰ حکمت چھ ہیچی دانائی چھ ہیچی سبق چھ ہیچن رسر چھ ہیچن تیل کون گیت چھک باٹنی زولوجی کیمسٹری فزیکس میتھمیٹکس بی ٹیک ایم ٹیک آئی اے ایس آئی پی ایس کیس یہ گو پروفیشن یہ گو پونس کماؤن خاطر دانائی چھ ہیچن حکمت چھ ہیچن ادب چھ ہیچن اخلاق چھ ہیچن تیل کون گیت چھک دون گنجی حکمت یم حدیث مصطفیٰ اہل دینن ساری نئی اتمن شفا ظہری وجود تلا بن قرار بدنی وجود تلا بن قرار یعنی بار بار بوزن قال رسول اللہ صلی اللہ علیہ مدینہ چھوان سید التابعین سعید ابن مسعد رحمت اللہ تم چھوان سید التابعین تابعین ہم ذکرو سعید بن مسعد بصری چھوان تابعین ہم ذکرو مولانا حسن بصری رحمت اللہ علیہ تابعین ہم سردار چھو سعید بن مسعد رحمت اللہ یوز برنا یوز بار بار ورن قال رسول اللہ صلی اللہ علیہ وسلم شخصا وقت تھوڑ شخصا وقت تھوڑ تم نے اس پلے ہمیں یمن دون اٹھن کرہائی بوسی یوں بوسو بار بار چکوانا قال رسول اللہ صلی اللہ علیہ مسلمان جس قراری وقت تجواری ہے جنڈ خر واریا چھنا جنس کر واریا اچھلتے کودتے کور پن پان وارا پیش کہیں وقت سبز کھت کشیر منش صرف جنڈ والن کام تو جنڈ مگر ہچن نہ پڑھن والن ماد بیدار نہ بوزن والن ماد سیکھنے کی کوشش کرو کچھ حاصل کر کے مسجدوں سے جائیے مسجدوں میں سبحان اللہ کہنا آسان ہے مسجدوں میں نعرہ دینا آسان ہے مسجدوں میں اپنے آپ کو اچھلتے کودتے پیش کرنا آسان ہے کچھ سیکھ کے جانا یہی اصل مقصد ہے کچھ سیکھ کے جائیے شیخ روحی باز بوزن ہوئے وچھر میں نماز دیتا گن پارے ہشوتی چکا من چھس بڑ کے مولوی صاحب آواز پڑھنا کم پتہ آواز پڑھنا کم ترک ترک چھ واز آ واز اصل ترک آس تم کیا بہ پوس واز آسان رحمت تبلیغ آسان مغفرت تبلیغ آسان خوف مگر بودن مول گوس آس مولوی پڑھنا مقتدی یہ مقتدی حساس اگر مقتدی صرف کل پھرنا صرف ملک سبحان نہ پتا اس کیا بوز نہ پتا اس کیا بولک ایمان آسن گومت تباہ تو پتہ آسن نہ قرآن تعید کر نہ حدیث تعید نہ اقبال سلف الصالح تعید مگر تو کل نس کل نسان سن حاصل گھان پان ہچو پان زانو
پان ہیچو تو پان ابو حریرہ رضی اللہ تعالیٰ عنہ یعیون اندبن یا رسول اللہ صلی اللہ علیہ وسلم بابی انت و امی یا رسول اللہ امام مسلم علیہ وسلم کتاب المسائل دبن لوگ یہاں میں اون مول موج بلائی یل تی تکبیر تحریما کران یل تی پن دست مبارک گنڈن مے ون گڑے تم گئی دست مبارک چون تم گئی اک یل تی پن دست مبارک گنڈن تکبیر تحریما پت واریاس وقت شروع دن خاموش ونی ون چوس بکار راس بکو شارز کر ابو فرمان مے کو راس فقلت یا رسول اللہ صلی اللہ علیہ وسلم بابی انت و امی ما تقول لوگ یہ ازمی اور موجی بات آئی میں وینی اخنا ہس یل توی تکبیر تحریما چھو کرن یل توی پر دست مبارک چھو گنڈن توی خاموش چھو رودن کینسس وقتس ات دوران کیا شو پڑن ات دوران کیا شو نماز پڑھنی پتن سورہ فاتحہ پڑھنی پتن قرآت کرنیا دل کے صاف سن دیا اللہ کے حضور یہ بولی چلنے والی اللہ تعالیٰ نے کیا فرماؤ اقرا بسم ربک الذی خلق آپ کو پڑھنا ہے اس اللہ کے نام مبارک سے جس نے آپ کو پیدا کیا اسی کے نام سے آپ کو یہ قرآن پڑھنا ہی پڑ رہا ہے یہ حدیث سیکھنا ہے خیركم من تعلم القرآن وعلمه طيب انظر بأكثر سوء يم قرآن مجيد حج يم قرآن مجيد حج روي اگر آز همو بوئي مولا سام اسلام آباد سام بجبير سام من از غامس تو تون از غامس کرو احتساب كوتا چه حج روي كوتا چه حج روي شامن كوتا جوان آسن پیر درس قرآن شوق شا درس حدیث توفیق شا نماز حشنک دعا یاد کرنے کی توفیق چھا اسی لیے ہم لوگ پڑھ رہے ہیں اسی لیے ہماری حالت زار بنی ہوئی ہے معاذ ابن جبل سری پورے رضی اللہ تعالی یہ سدہ ہوریاں اردہ ہوریوں ایمان کچھ سدہ ہوریاں گزرے ہو پانچ ترو ہوریاں شہید ہو گوبر خاون یاد پنے تاریخ اردہ ہوریوں نے ایمان گزرو شہید ترو اس نے لاسٹ کور اوے ان میں چلو اردہ ہوئی انہوں نے ایمان شہید ترو ہوئی گزرو کسوری آئی اس اسلامی عمر حس اردہ ہوئی کسوری یہ لیے قیامت گئی بابا کیا گئی بابا قیامت یہ قیامت گئی سبو سوری نکر جمع پروردگار اولین انکر جمع آخرین انکر جمع خاصن کر جمع ورا گارنٹی کر جمع پنیا دربار ذات ذل جلال حضرت اللہ قرآن مجید من سورہ یاسین اسان کاف مس سورہ یاسین اسان یہ قرآن قریب مرکز یہ مس نہ اس تم سات بوز نو طاقت نہ وش نو طاقت یہ قرآن ایسے قریب مرکز مگر یہ قرآن مجید اس پڑھن تمس یس باہوش آواز یہ اصل مردن ہنس کتاب یہ کمن ہنس کتاب زندن ہنس کتاب مگر بات قسمتی قرآن مجید صندر و رب سلام قولا من رب الرحیم اولین و آخرین کے جمع پر ودیوار اب جمع تھا آسی تیمانی ون سلام قولا من رب الرحیم اللہ تعالی سلام پروردگار سٹھا رہیم
مگر بیاکھ جماعت وانتاز اليوم ایها المجرمون بیاکھ جماعت اس مجرمون است من یمن مجرمون نافرمانو از تو یالک از نو تیل ایمان سجا اولین آخرین کر جمع اور من تی کر جمع پروردگار تھا یکنا اس تے اتسا پسند آمین یا رب العالمین اسم چھ اولی مش اولی مگر اولیم نا آسنا باوجود چھو اس امید استت الیمن سید ذات ذل جلال حضرت اللہ جل جلاله جل شانه یہ عالمن تکر جمع پر دیگار یمن عالمن ہوں سردار معاذ بن جبل رضی اللہ تعالی کس وری آئے سن مرحس اردہ وری یا صدا وری عالمن ہوں سردار معاذ بن جبل رضی اللہ تعالی تصویز کس صدا وری اس پر چکے چکے تصویز کس اردہ وری اس پر چکے چکے کچھ اردہ ہوا کچھ صدا ہوا سچنوی بال تراؤنے میشی فرصت لبن بیر گلنے میشی فرصت لبن تیب اس کے گئے پتا دعائی ابتدا تیب اس کے گئے پتا ارکانی نماز تیب اس کے گئے پتا شرائطی نماز تیب اس کے گئے پتا اصول قرآن تیب اس کے گئے پتا اصول تروح بوروس عبداللہ ابن عباس سری پریو رضی اللہ تروح بوروس کرنے اللہ کرنوس اگر قرآن مجید کی کنی آیت تفسیر چھی مطلوب تو وہ ہوا اللہ اکبر کچھ وہ تو وہ ہوا اس کا نیران عبداللہ ابن کرنوس اگر کنی آیت تفسیر چھی مطلوب والرجوع کر عبداللہ ابن عباس سکن رضی اللہ عنہما بمنی شسا شہت شوہت آیات ہن تفسیر کسوروس اویون تروا ہوئی صدا ہوئی جوان سانا دنیا جوان آگا مارا اچمت راو چتستا آخری منزل جوان آگا مارا اچمت راو چتستا آخری منزل چنش توحید سنت آو چتستا آخری مندل بروس کیا شو سے بچھن چھو دو دو جوان راو راون چا پردگار درجاتن کر رو بلندی کشیر آم نشانتی ہن بار آدودی ہن بار آمین یا رب العالمین مرمزن مالک استامت خبر چا مات کر آلو مرمزن مالک استامت خبر چا وات کر آلو مگر سل زادے سفر سنبراو چتستا آخری مندل سل زادے سفر سنبراو چتستا آخری مندل سشکن گرن خاطر چکم خاطر چکم چطل رچ رچ محمد مصطفیٰ سنگی پاک دین کچو چشکنو گلی سجاو نکھا چشکنو کوئی سجاو نکھا چشک نگارن پت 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 نکھا در چکم خاطر چھو چطل رچ رچ محمد مصطفیٰ سنگی پاک دین کچو یہ گٹ زور عالم کچل راو چتستا آخری مندل یہ گٹ زور عالم کچل راو چتستا آخری مندل ابو حرائی سری پر رضی اللہ تعالی اللہ اکبر دبن یمسات تو دست مبارک چوگانات یل تو تکبیر تحریما چھو کاران یل تو پنن دست مبارک چھو گانا ام پت چھو کیل تس وقت تس روزن خاموش من کیا شو زبوار یا رسول اللہ صلی اللہ علیہ وسلم بی ابی
انت غمی ہی مت بھول لوگ یاز میور مول موج بلائی میون تو ہم ساتو تو دست مبارک گنن پت چورودن خاموش اب دوران کیا شو پڑن میں بوئی تو یا رسول اللہ صلی اللہ علیہ موسیقی پڑن آتا کیا شو پڑن اللہم باعد بینی وبين خطاياي كما بعدت بين المشرق والمغرب الله اكبر كشير بيصور ستدوري ايمانا نمتس اسلاما نمتس ونشو سارن ستن حتن ورين اقول دعايات يمسات تكبير تاريما كارن قل زقانن يبرن سبحانك اللهم وبحمدك وتبارك اسمك وتعالى جدك ولا اله غيرك ابو داود کتاب الصلاۃ کے حوالے صحیح یم کلمات یم ہکو پڑھ مگر ابو ہریرہ ون یتو تو اس نے پڑھن مے ون مزے سے پڑھن بسی تے پڑھن اللهم باعد بینی و بین خطایا کما باعدت بین المشرق والمغرب اللهم نقنی خطایا الى الاخر استیا مگر یہ صحابی رضی اللہ تعالی عنہ زمانہ سے مس أمس كاز غمس كام وقد حفظه النفس أمس شاخصا دوسان يوس تير بامو سوز غمود يوس تير بامو آمو يوس تير بامو بكمود أم بدو فدخل السف يغو سفا سندر داخل وقد حفظه النفس أمس شاخصا دوسان يلن تدبير تاريما قول قلز غنل أم بدا الحمد لله حمدا كثيرا طيبا مباركا فيه فلما قضى رسول الله صلى الله عليه وسلم صلاته النماز مقلوب قلت امام اعظم جناب محمد رسول الله صلى الله عليه وسلم پیغمبر اکرم صلى الله عليه وسلم فرمو ايكم المتكلم بالكلمات سلام کرنا پاتا سلام کرنا پاتا کیا تو سکایما شی ذکر کار یہ تا فرصت آس دہ منٹ پندہ منٹ گس نماز پر بیہو ہم پر کے ذکر کار رسول اللہ صلی اللہ علیہ وسلم کے ہم پر کرو پانو لو یہ مبارک مقتدین کو مسلین کو فرموخ تو ہم از گوز گو یہ مکلمات پر گوز گو یہ مکلمات پر راوی کرم بیان فارم الکون مسلمان کے خاموش مون خبر غلط ما گو یہ شخص تے بو رہو نہ ونس یس نہ زیر پہم چھام یم یم الفاظ شو دو رہے میں الحمدللہ حمدن کثیرن طیبن مبارکن فی رسول اللہ صلی اللہ علیہ وسلم چھو دے میں دے پھانا کیا فرمانا ایکم المتکلم بہا ہی وہ کلمات و کوز و کلام کرن غلط کرن نا یہ رسول اللہ صلی اللہ علیہ وسلم یہ فرمو غلط کرن فقال رجل جیت وقد حفظن نفت فقلتها میں حضر کو چیار پام بھویو سسامت میں یو شخصن تو آسان میں پہیم کلمان تکبیری تاریم کرن پت گلز گرن پت الحمدللہ حمدن کثیرن طیبن مبارکن فی رسول اللہ صلی اللہ علیہ وسلم یہ لبوس فرمز لکد رائیت سنی شر ملکن یتدرنونہا ایہم یرفعوها ایمانی آرائیم کلمات تنبیر تحریم پت پرنوالا میں آئی بہ ملک خاون کس ملک بہ اسنا گوز اشرا گو دہ کس گئی دہ تز بہ میں آئی بہ ملک خاون یم سب کا تو اس یسنے کی سخ نشنی اخوس منن بای وات ناویم گوڑ کلمات بیش پروردگار میں اخوس منن بای وات ناویم کلمات بیش پروردگار میں اخوس منن بای وات ناویم کلمات بیش پروردگار اللہ اکبر یمن کلمات انچ سڑا محبوب گمیت تاون ملائکت المقربین یم کلمات کر پسند ذات ذوالجلال حضرت اللہ یم کلمات گئی پسند جناب محمد رسول اللہ
کلمات کیا ہے؟ الحمدللہ حمدن کثیرن طیبن مبارکن فی من کلمات الحمد سنوس کبریائیوس بجروز بیان کر رہا مزاج زل جلال حضرت اللہ مسلمان گسل زہی تھپ اللہ تعالی سن کبریائی بیان اللہ تعالی سن بڑائی بیان اتی پکن پکن گسی پڑھ اللہ اکبر کبیرا والحمد للہ کثیرا وسبحان اللہ بکرۃ واصیلا گسی اتی پکن پکن پڑھ سبحان اللہ وبحمدہ سبحان اللہ الذی گسی پکن پکن پڑھ لا حول ولا قوۃ الا باللہ ہمدو سنا اے مالک عرض و سما ہمدو سنا چونی کرا اس بندگی کر دور اس نش گندگی چونی کرا اس بندگی کر دور اس نش گندگی پاکی پسند چھے خالقا حمدو سنا رحمان رحیم چھے اسم پاک سے نش دیوا اس آئی ودا کرون افو جرم و خطا حمدو سنا کرون افو جرم و خطا حمدو سنا مگر بانی ملکی مسلمانا کلغان کی مسلمانا مکمل یوتام رب سند تعریفاتن اتباع محمد رسول اللہ صلی اللہ علیہ رب سن تاری رب سن کبریائی رب سن بجر رب سن تھزر بیان کرن پلس مگر وقت نامکمل یوتام سویت ایسی اتباع جناب محمد رسول اللہ صلی اللہ علیہ وسلم ربن کو پانی ہوا وما ارسلنا من رسول الا لیتاع باذن اللہ سورہ نساء بے سوز میں پانی رسول علیہ السلام مگر سوزم الا مگر سن لیتا باذن اللہ تاکہ یہز یہ من رسل علیہم الصلات والسلام اطاعت کی کرن رب سن کو اصل چی اطاعت رب سن مگر یہ اطاعت چھو تو تام نام رکھا یو تام نے اطاعت آسی رب سن جس اطاعت سید سید اطاعت محمد رسول اللہ صلی اللہ علیہ وسلم اللہ تعالی سن رسول صلی اللہ علیہ وسلم چھے چاہنے تو میں نے خاطر آمد وطحالک مقرر کرنے رہبر ترہنما مقرر کرنے چاہنے تو میں نے وقت چھتے ربس نشواتن چاہنے تو میں نے عبادت چھتے ربس نشتابل قبول چاہنے تو میں نے قصد چھتے ربس قبول چاہنے تو میں نے وقت چھتے ربس پسن یہ وقت ہون رہبر ترہنما آسی محمد رسول اللہ بیکن گسما ات وقتی اندر چھے اور یور نرچ کوشش کرنے چانے خطر چھت سرات مستقیم ہاون ہو باون ہو گاش راون ہو گاش دار پیغمبر محمد رسول اللہ من پانے والا بن یا ایوہ النبی انا ارسلناک شاہدا و مبشرا و نذیرا اے بڑے پیغمبر صلی اللہ علیہ وسلم قرآن مجید صدر شامت ناو دیت صرف چوہے لیکن نقش اللہ تعالیٰ نے القاب حسن
رب کائنات کو پنس رسول صلی اللہ علیہ وسلم اس القا یا ایها المدمن یا ایها المدثر یا ایها الرسول یا ایها النبی سوری لکش آمود ناو دیت کبھی میں انتھالا پانی تاریخ یاد محمد صلی اللہ علیہ اشکرمت عبد المطلب ناو یلی رسول صلی اللہ علیہ وسلم ولادت گئی لبن رسول اکرم صلی اللہ علیہ وسلم تل بڑی بابر عبد المطلب تمس نام ہاشم کیا اس نام عبد المطلب کیا اس تمس کنیت تمس اس نام ہاشم ہاشم چھو دو ہاشم ناس گوبین میں تھا نیا یہ چھ دو مت ان موجب کی یہ مت چوک چٹن چوک چٹن پتہ اس میں علاوہ شربس پتہ اس دیوان ہاجن کھنے خاطر اویشی منان ہاشم کیا چھس منان ہاشم پیغمبر اکرم صلی اللہ علیہ وسلم یہ میں خاندان مز آ تک تے اسمان قبیلے بنو ہاشم فرموخ اولاد اسماعیل مز آ مقرر کرنا اخ قبیلہ تم نو صاحب کنانا کیا وسنا کنانا کنانا مز آ مقرر کرنا قریش قریش مز آئی مقرر کرنا بنو بنو ہاشم مز آو تولنا جناب محمد رسول اللہ یلی رسول صلی اللہ علیہ وسلم کی ولادت باسعادت اہل حدیث ایمان منہی چھو رسول اللہ صلی اللہ علیہ وسلم سے ولادت باسعادت چھ سانے خطر مسرت خوشی عدلت خیر بدائی وقار مقام عزت مگر امیش حق ادائی گی کیا چھو کبھی میں کرزو یاد پڑھ جو میں امیش حق ادائی گی چھن تو ایک خریب سبز جائے امیش حق ادائی گی شن تو اینیو گرم چی کوڑی تی لڑکا تو اینیو علاق چی گاڑی پت فیرو کولنوی بیس اسلام آباد اس امیش حق ادائی گی شو چوار چیز کوئی چیز ایشو سنو بوان ایشون قرآنی مجی سورہ اعراف آیت نمبر 157 اخت ستوندہ سورہ الذین آمنوا به یم لوخ سری پیو یم لوخ محمد صلی اللہ علیہ وسلم ایمان انک دعویٰ کرن ایمو ایمان ان امس پیغمبر صلی اللہ علیہ وسلم گنی خق ایمان انزو امس پیغمبر صلی اللہ علیہ یل ایمان انو ام پت کیا کریم وعزروہ پت بنزو امس پیغمبر صلی اللہ علیہ وسلم اس حمایت کرن کیا بنزو کل چیز گئی زی چیز ونسروہ بے بنزو امس پیغمبر صلی اللہ علیہ وسلم اس مدد کوئی چیز گئی ترے چیز تو روزو میں قرآن متوجہ چوئے وَتَّبَوُ النُّورَ الَّذِي أُنزِلَ مَعْهُ بے انجو تات نورس ایمان تی اتبوہ کردار برکو تات نورانی تعلیم کرزو اتبا یس نورانی تعلیم ہے تاو محمد رسول اللہ شکرانی مجیدن کیا ہوا فالذین آمنوا به یمو لوکو امس پیغمبر صلی اللہ علیہ وسلم پٹھن ایمان وعزروہ بے بنیس حمایتی ونصروہ بے بنیس مدد کرنو واتبعوا النور الذی انزل معه بے بنی پکبت پکنو تت نورس یس نور ہت آو محمد رسول اللہ سوچ ایمان اعلان پیغام کین مشن کین چھ نورانی پیغمبر محمد رسول اللہ مگر اگر ذات تو دیو نورانی پیش کرے اللہ تعالیٰ نے فرمو جن کری میں پود نارے نش انسان کری میں پود میچی نش اور پھرشت کری میں پود نور نش یم پھرشت چھ نورانی مخلوق چھ نہ چھ تمن مول نہ چھ تمن نہ چھ تمن پوپ نہ چھ تمن ماس نش تمن پتر نش تمن قبیلہ یہ چھ اللہ تعالیٰ کرمی نور نش پاد مگر رسول صلی اللہ علیہ وسلم اس والد محترم رسول صلی اللہ علیہ وسلم اس والد محترم رسول صلی اللہ علیہ وسلم اس دادا محترم رسول صلی اللہ علیہ وسلم اس چچا جان کہ پتر
رسول صلی اللہ علیہ وسلم اس متعلق قرآن مجید پانے لقد جاءكم رسول من انفسكم عزيز عليه ما عنتم حريص عليكم بالمؤمنين رؤوف رحيم سوره توبه لقد جاءكم رسول من انفسكم بتحقيق سورس تهمس تهد رسول تهمن يعني انسان عمر اگر اس ونو تم چھ انسان اس کر قرآن مجید اس پر عمل کن اس کر قرآن مجید اس خلاف تو یہاں کر جو پانے سوال پانے دیجو پنے سوال اگر اس ونو تم چھ انسانو اندر یہ چھن اس پانو ان چھن میں بربر شاون متی پیغام نہ چھم ان مت زال لگ نہ چھم ان مت چھپین نہ چھم ان مت یاری پے یہ پیغام چھ سورہ توبہ حسن رب کرن بیا پتا کی سوز میں تہے مز تہند رسول صلی اللہ علیہ تم چھ انسان مگر سون چھ ایمان تہ اعلان تم چھ سید البشر صلی اللہ علیہ انسانیت ایک سردار محمد رسول اللہ صلی اللہ علیہ وسلم مگر چھ انسان مگر چھ قل انما انا بشر مثلكم يوحى الي انما الهكم اله واحد سوره كهف قل يا رسول الله صلى الله عليه وسلم من خاص انما انا بشر مثلكم بشوس مگر شوس تو ہے یو از ہاؤ کین باڈی پارٹ سو کین شوس تو ہے یو انسان میں چھ ز چشمان مبارک میں چھ ز گوشے مبارک میں چھ ز دست مبارک میں چھ ز پائے مبارک میں دی چھ جبین مبارک میں چھ ساری مبارک میں چھ آدائی مبارک مگر توحید میں ہی اس نے تم کردار توحید میں ہی اس نے تم عمل تم اس کردارن عظیم تم اس اعمالن عظیم تم اس گفتارن عظیم تم اس رفتارن عظیم تم اس ہر لحاظ نمائند ہر لحاظ ممتاز تو منفرد ہم ہر لحاظ ایکسیپٹیبل تو اپریش مگر اس انسان میں اگر یسن چکا بخصوص امس پیغمبر صلی اللہ علیہ وسلم وفادار امتی گزرن تیل چھس ونن قرآن مجید اکن زی ایمان بے سادی زی امس پیغمبر صلی اللہ علیہ بے ونزی حمایتی بے ونزی تک نورانی تعلیم پت پت پکن ہوئی بڑی بابا سا پکن یا نواسا پکن بستی شا پکن یا نشا پکن قصرت شا پکن یا نشہ پکن مگر یل چوائیتی فرمانی مبارک برکن رسول اللہ سے کیا کرے قرآن سے بنزی پنی چشمو جھکاو پنن دل مائل کرن سے انسان برکن آتی محمد رسول اللہ صلی اللہ علیہ وسلم سن حج سے کر زیتے تھے پر حج سے یل برکن آتی پیغمبر صلی اللہ علیہ وسلم سن نماز سے پر زیتے تھے پر تیل پیغمبر صلی اللہ علیہ وسلم سن ریشے مبارک واتی برکن سے تھوزی تیل تھی پوٹ ریش تیل پیغمبر صلی اللہ علیہ وسلم سن تہبن دی مبارک واتی برکن سے تھوزی تیل تھی پوٹ پانون تہبن تیل پیغمبر صلی اللہ علیہ وسلم سن کن واتی برکن سے کھیزے تیل پیغمبر صلی اللہ علیہ وسلم سن کن واتی برکن سے کھیزے تیل پیغمبر صلی اللہ علیہ وسلم سن سماج واتی برکن سے کھیزے سماج تیل تھی پوٹ مرد گیا مرد زنی آس پت پت پکن لکڑ گیا لکڑ بڑ پت پت پکن آم گیا آم خاص پت پت پکن یم پیغمبر کریم صلی اللہ علیہ وسلم ہر لمحہ سیت سیت تم وچن سون قدم رلن با محمد رسول اللہ صلی اللہ علیہ وسلم تم یل برکن وسواتن محمد عربی صلی اللہ علیہ وسلم سن فرمانی بابار تم کیا تم رلن میون مول گو نمان میون بڑ بب گو نمان میون امام چن امان میون فلن چن امان خستن چن تم کیا اس کار مبارک کے چھو نقشہ مبارک کے چھو نقشوں کی جس میں اتنی صفائی ہو ادھر حکمی پیغمبر ہو ادھر گردن
صرف مسلم کتاب الجمعہ مسلم کتاب الجمعہ پڑھتے ہوئے صحابی جلیل رضی اللہ تعالیٰ نوچہ و مسجد اندر غالب ابو سعید خدری رضی اللہ تعالیٰ عنہ غالب ابو سعید خدری رضی اللہ تعالیٰ نوچہ مسجد اندر جمعہ دو چون خدیب پتر بید خطب پران جمعہ دو چون خدیب خطب دیوان پتر بید بلا شرعی عذر حقون جمعہ دو پتر بید خطب اگر کم بیمار آسی کس عذر آسی سو ہیک پتر بید مگر عام خدیب ہیک نہ پتر بید اس قرآن مجید اس خلاف تو سورۃ جمعہ پڑھو میں ہونا وہی شے ہے شے وایذا راو تجارتا او لہوا انفضوا الیہا وترکوک قائما یل یمن آئی نبیل کن تاجرن ہو جمع تماشا ون مالن ہو جمع وہ فرمان یوں گئی تجارت اس مزے بھاو یوں گئی تماش وشن سندری مہو وترکوک قائما تو اتھائی ہو خط بہی پر کھڑا یمر روز نہ خیال ہے خود کو کچھ دے والے خطیب اعظم محمد رسول اللہ گو جمعہ دو اس خود کو دے من کھڑا جناب نبی برحق صحابی صاحب اندر ہے تو چون خطیب پتر بھی مارے فرمو اسی خطیب چون پڑھنا پتر بھی تو خارقا تو شو پتر فرمو اندرو حاضر خبیس اگر یہ تو بولو حالت روز نے ٹھیک ٹھیک خراب گیا رخن درو حاضر خبیس امس خبیس اس کو مرچو یہ خبیس چو مخالفت کرن یہ صاحب چو مخالفت کرن خود بدین اسندر یاد اس قرآن من بے قدیس مگر صاحب اس کس یہ شرار ان کیسی جتو کت بود خود با یہ تو خود بوشی بیتمو جناب محمد رسول اللہ چاہتے میں شو تو تا اسلامی غارت رومو چاہتے میں شو سن تس کرن تس دیو لے ایم چو میں شو کھلن نا اندو باللہ میں دپن ہے ایمن برین نار اسس چینشت منیش شیا سنت مبارکم تس دیو کار ست بوش اسن یل اللہ تعالی سنیس رسول سسنم سنگ سنت اسی تزلیل کرن سکوم گچا کامیا گچا یہاں سنزیو توی بلال حضر مسلم محمد رسول اللہ صلی اللہ علیہ وسلم اوسا روئی مبارک اس پر ریشے مبارک زیوٹ کن چھوٹ زیوٹ ہوسا اس کن چھوٹ اگر زیوٹ ہوس پتہ رکھا ریش اس کہے اللہ تعالیٰ بچو یہ تزلیف یہ شو پوز کی ریش اس ہے کم دوری ہوس آپ چیز کے ساون یاد یا خط بہر پر اس خسم ہو یہ شو معصوم کے امس نے ہی کھائی نہیں ہوس ٹھیک ہے سنا ویسا اکوئے اس معصوم سبو محمد رسول اللہ باقیم ام پت میتے ہیں کھوڑی ہوئیس مگر انو قراتلہ مغوب کر سنت مبارک اس تزدیر پیغمبر صلی اللہ علیہ وسلم پاجام مبارک تہبند مبارک ہو سا گڑو ہیر کن گڑو بون اگر گڑو ہیر ہوئیس پت اگر آز کہہ کن سنت اس پر عمل پت تھائی گڑو ہیر پت کرو ام سی تزلیل دینا در اشنا ٹکا ہوئیس ام کت کر اشنا ام کرا ام سانی بس تزلیل کن ام کر رسول اللہ صلی اللہ علیہ وسلم سنت اس تزلیل ان کو رسول اللہ صلی اللہ علیہ وسلم سے سنت اس تصدیق لہذا یمی محالات چھو ان کی آوئی موجود بش مخالفت کرن پنی عملی سے پیغمبر صلی اللہ علیہ وسلم واپس یو مسلمان حالات بدلی ہو یہ مسجد چھ امی موجود تعمیر کرنے ہوا یہ اجتماع چھ امی موجود کرنے ہوا تاکہ اسرائیل پنی اس محبوب جناب محمد رسول اللہ از گستی من سے اجتماع بہت مستحکم لہذا یہ مسجد آباد کرنے چھو پہی کے حق میں کے حق کرو تھا آباد کرو تھا یہ مسی طاقت ہے اس کرو نہیں وڑا آیت کہیں کون سے ہاتھ کون سے ساس کون سے زساس کون سے ترساس طاقت یہ مسی طاقت ہے مسلمان کیسا ان خود کھڑا کاندی پونچ سٹ کاندی ساس کاندی زساس کاندی ترساس آزم اثر دہی دو دیو اوہ دو دیو ناوی اور تخنائی تو بہتا پکنچ دور اخدار تھاو تمیانے نا دیو اللہ تعالی میکی گوانا ہنم آگے پیرا دیو اللہ تو میں دی یہ دور لکھت یا دنیا سندر تی عزت دی ہے آخرت سندر تی تار دی ہے دور تی شل آگنی مکان سوز اک شخص دور یا درواز لاغ دوری تو بیت سکن موجب دور لاغن دور وینٹیلیشن موجب
ہوا یی تہ نیرِ سفوکیشن گژھِ نہٕ کینٛہہ دم گژھِ نہٕ أنٛدرٕ کَنۍ مگر دیٖندارن ووٚنُس کاہ ژٕ دٲر اَمہِ موٗجوٗب لاگہِ سفوکیشن ٲسٕے وینٹِلیشن یہِ حظ یہِ وینٹِلیشن ٲسٕے سفوکیشن نِش بچاو اگر ژٕ ییٚمہِ نِیت ییٚمہِ اِنٹینشن دٲر لاگہِ اَمہِ دارِ کِنۍ آز پانٛژھ وقت بوزان اشد ان لا الہ الا اللہ اشد ان محمد ییٚمہِ نِیت ژےٚ یہِ دٲر لٲجمٕژ آسہِ ییٖتِس کالَس یہِ دٲر روزِ ییٖتِس کالَس لیکھی نامے عمال صدقہ جاریہ ذاتِ ذوالجلال حضرت اللہ بہٕ لاگہٕ دٲر ییٚمہِ نِیت اَتہِ روزِ کال اللہ جٲری کال رسول اللہ ییٖتِس کالَس مسجِد چھِ ییٖتِس کالَس روزِ زٔمیٖن چھِ ییٖتِس کالَس روزِ چٲنِس میٲنِس نامے عمال صدقے کٔرِو پَنُن پان بغٲر ییٚتہِ پَنٕنٮ۪ن گَرَن پانٛژھ پانٛژھ لَچھ دَہ دَہ لَچھ چھِ مٲلۍ سٕنٛدِ طرفہٕ مَسجِد الحمدُاللہ اللہ تعالیٰ کٔرِنۍ أمِس والِد ویرانِیَس ہمیشہٕ شِفاے کامہِ تہٕ شِفاے وجہ یِم چھِ وٕنکیٚنَس اَسہِ صدرِ تحصیٖل سٕنٛدۍ والِد محترم بیمار روزان رۄب کٔرنَس شِفاے کامہِ رۄب کٔرنَس شِفاے عٲجِل بیٚیہِ یُس یِمن برادر محترم گُزریو تٔمِس کٔرِن مغفرت یِم اَمہِ بغٲر مومِن تہٕ مومِنات گُزرے تِمن کٔرِن مغفرت اللہ تعالیٰ رِیاض احمد برازلہِ زٕ ساس رۄپیہِ الحمدُاللہ بیٚیہِ تہِ کانٛہہ ساس دَہہِ دۄہ دِیِن پانٛژھ ہَتھ ییٚمِس یہِ طاقت آسہِ سُہ کَرِ اِنشاء اللہ عزیٖز اَمہِ خٲطرٕ پَنُن نظرانہٕ پیش اللہ تعالیٰ کَرِ پَنٕنِس اعجاز احمد خان دہ ساس رۄپیہِ الحمدُاللہ پنٛداہ پٔٹیٖن پَنٕنۍ محترم بشیٖر صٲب اَسہِ سابقہ صدر تحصیٖل صٲب پنٛداہ پٔٹیٖن اللہ تعالیٰ کٔرۍ مےٚ یہِ صدقہٕ جاریہ صدر نامے عمالس اندر پیش دِنہٕ دُنیا کٔرۍ مےٚ خاباد یِمن سارنٕے ساس زٕ ساس دہ ساس پنٛداہ پٔٹیٖن دِنہٕ والٮ۪ن ہَتھ پانٛژھ ہَتھ دِنہٕ والٮ۪ن سارنٕے لیکِن صدقہٕ جاریہ صدر رۄب العالمیٖن کٔرِن سٲنِس نارس گُلزار رۄب العالمیٖن کٔرِن کٔشیٖر ہِنٛدِس نارس گُلزار یِم سٲنۍ نوجوان اَسہِ نِش جُدا اللہ تعالیٰ کٔرِتھ محمد الطاف پَرے نَو ساس اکھ صاحب یِم یہِ زٔمیٖن چھِ اَسہِ وقف کوٚرمُت یَتھ مَسجِد شریٖف اکھ ساس رۄپیہِ ہِلال احمد بیگ رۄب کٔرنَکھ نظرانہٕ قبوٗل دِنہٕ دُمیٖر اَتھ چھُنہٕ ترقی کَرنہٕ خٲطرٕ ییٚمہِ زٔمیٖن چھِ وقف کٔرمٕژ یِہُنٛد والِد گِرامی چھُ واریاہ کال ہیٚتھ بیمار پَرون واریاہ شِفایہِ کَرُن شِفایہِ حٲصِل کَرُن محمد آزاد شیخ ساس رۄپیہِ اللہ تعالیٰ کٔرِنۍ یِہُنٛد نظرانہٕ قبوٗل یِمو وٕنیُک تامَن غٲرت چھُ ہومُت اللہ تعالیٰ کٔرِنَس یہِ نظرانہٕ پَنٕنہِ دربارُک قبوٗل محمد اشرف وانی دۄیہِ شِفا والِد گِرامی پَرمدگار کٔرِنۍ أمِس والِد صٲبَس شِفاہِ کٲمِل عطا شِفاہِ عٲجِل کٔرِنہِ عطا باغاتَن کٔرۍزیو حِفاظت تہٕ برکت پَرمدگار رۄب العالمیٖن کٔرِنو میوٕ جاتَن برکت رۄب العالمیٖن کٔرِنۍ اَڑِ مٔزوٗرَن یٲری تٲجِر پیشَن یٲری زٔمیٖندارَن یٲری نانگارَن یٲری یِم بے روزگار تِمَن کٔرِنۍ حلال روزی عطا پٔرِتھ لیکھِتھ یِم بیکار یِمَن کٔرِنۍ رُت روزگار عطا سارنٕے مُسلمانَن کٔرِنۍ یَتھ دُنیاہَس اَندَر تہِ وقار عطا آخرَتَس اَندَر تہِ وقار عطا واریاہ بوٚڑ لِسٹ چھُ یَتھ اَندَر اَسہِ کینٛژھو ہَتھ کینٛژھو ساس کینٛژھو پانٛژھ ہَتھ سارنٕے مُسلمانَن چھُ اللہ تعالیٰ سٕنٛدِ فضل کَرمہٕ سۭتۍ اَتھ سِلسِلَس اَندَر معلوٗم اَسہِ دیُت رۄب سٕنٛدِ ہدا خٲطرٕ اِرشاد احمد خان دۄیہِ مقبرت باپَت بایی شےٚ ساس رۄپیہِ اللہ تعالیٰ کٔرِنۍ کَروَت کَروَت جنتَس اَندَر جاے یِم اَمہِ بغٲر تہِ باقٕے مُسلمان تِمَن کَرن گُلزار صٲب پانَے دُعا اِنشاء اللہ محمد شفیع وانی ترٛےٚ ساس رۄپیہِ اللہ تعالیٰ کٔرِنۍ یَتھ دُنیاہَس اَندَر تہِ رُت رَتا آخرَتَس اَندَر تہِ رُت رَتا گَرَس اَندَر چھِ بیمار دٲری محمد رفیٖق تیٖلی مالوَن زٕ ساس رۄپیہِ اللہ تعالیٰ کٔرِنَکھ نظرانہٕ قبوٗل یہِ مسجِد چھو آباد کٔرمٕژ آباد کٔرنو یَتھ دُنیاہَس منٛز تہِ پَروَردِگار اخرتَس اَندَر تہِ کٔرنو کامیٲبی یِم وٕنیُک تامَتھ گُزرٲمٕتۍ برادٔری محترم گُلزار صٲبَس گُزرومُت مرحوٗم غلام نبی وانی یِہنٛدِ خٲطرٕ دۄیہِ مغفرت بیٚیہِ والِدین ہٕنٛدِ دۄیہِ شِفا خٲطرٕ اکھ ساس رۄپیہِ اللہ تعالیٰ کٔرِنۍ یِمَن شِفایہِ کٲمِل تہٕ بیٚیہِ کٔرنَکھ مغفرت لاوٕے زِندگی پانٛژھ ساس رۄپیہِ مٲلِس ماجہِ ہِنٛدِ دۄیہِ مغفرت عبدالرشیٖد صٲب چھِ دِوان اَسہِ پانٛژھ ساس رۄپیہِ والِدینَن ہِنٛدِ مغفرت خٲطرٕ اللہ تعالیٰ کٔرِنۍ کَروَت کَروَت جنتَس اَندَر جاے یِمَن گُزرٲمٕتۍ اللہ تعالیٰ کٔرِنۍ تِمَن مغفرت توصیٖف احمد خلوٗرا دۄیہِ شِفا خٲطرٕ ساس رۄپیہِ پَرَدگار کٔرِنَکھ بیمارَن شِفاے کٲمِل عطا شِفاے عٲجِل کٔرِنَکھ عطا اللہ تعالیٰ چھُ یَتھ دُنیاہَس اَندَر دِنُک دیُتمُت توفیٖق ہمیشہ تھٲینو دِنہٕ والٮ۪ن اَندَر ہمیشہ تھٲینو پٮ۪ٹھ اَتھٕ تھاوَن والٮ۪ن اَندَر بشیٖر احمد گَنے ژٕنٛدگی ساس رۄپیہِ رۄب کٔرِنَس نظرانہٕ قبوٗل اللہ تعالیٰ کٔرِنَس کامیٲبی تہٕ کَمرٲنی سۭتۍ مالامال یَتھ گامَس کٔرِنۍ عبدل آباد یَتھ علاقَس کٔرِنۍ عبدل آباد اللہ تعالیٰ دِیِن ظُلمہٕ نِش نجات ظٲلمَس نِش نجات رۄب العالمیٖن ہایِن اَمنہٕ سکوٗنُک بہار اَمنہٕ شانہٕ
تشریف آباد سرمی مسلمان ہنجری خاجات کے رہنما رب العالمین کے نوجوانن حفاظت بزرگن حفاظت ماجن کوڑن حفاظت یہ میدان عمل سندر سن گوب اللہ تعالی کر جب پانے تائید نصر دادا ہم کرنے ہم یہ بھی نکل رہے بے نکو بے ونی مساس روپے ماجی دعائی شفا اعجاز احمد خان صاحب دو سات روپے دی کی دعائی شفا والدہ محترم بے سات روپے دیوان اللہ تعالی کر نے مثال دے محترم شفا ہی کر رہا تھا شفا یوجل کرنے ساتھ ہر بن یہ مات دو اللہ تعالی کر نے من شفا کر بلال احمد پڑے سب زو سات روپے کر نکا ترا رکھو رب العالمین کر نے کامیابی تے کام رانی اتا ماجن کوڑن دی من توفیق ان تیم روح پر بالی سون چون دی کیسا اللہ تعالی ہم راش توفیق ولی زمین چے تم دول ماجن دعائی شفا خاطر زو سات بشیر احمد گنے یمو زمین چ وقف کر مز ماجی ہند دعا شفا خاطر زو سات روپے روپے کر نک شفا کر ملا تا شفا یو دل کر نک تا والدین دعائی مغفرت ساس والدین دعائی مغفرت خاطر محترم نثار صاحب خطیب محترم مسجد حاضر اللہ تعالی کر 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 عارف اعجاز زہت روپے رب العالمین کر نظران قبول ہاتھ ساس دہ ساس پانچ ساس نقد جنس یمو دیت اللہ تعالیٰ کر پنہ دربار بالی سن سن دیوان اسی محمد سبزار زوجی محمد سبزار رات زوجی محمد سبزار رات دیوان بالی اب جوڑ پریشانی انشاء اللہ تعالی کس نے پریشانی امت اس کرن پریشانی دور محمد سبزار رات سب دیوان پان تے پہنچ سات اللہ تعالی کر نظر نظران کو رب العالمین کے شکران یا ربی شکران ہدیت قلبی شکران ربی شکران